السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس نوجوان بوے چھُ سکریٖنَس پٮ۪ٹھ وٕچھان، یہِ چھُ مِسِنگ۔ اگر أمِس مُتعلِق کٲنٛسہِ تہِ کینٛہہ انفارمیشن چھِ، مہربٲنی کٔرِتھ دِیِو سُہ اطلاع، کیازِ تُہۍ وٕچھِو پانے، أمۍ سٕنٛز موج چھِ واریاہ زیادٕ پریشان۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو دُعا، اللہ تعالیٰ واتنٲونَس بصحیح سلامت پننِس مٲلِس ماجہِ۔ بہٕ چھسے اوٗرۍ پکان واپس۔ بس پتہٕ گوٚو دُپہر پتہٕ سُچی بنٛد۔ تمام لُکن چھُس بہٕ گُزٲرِش کران، شہرِ سرینگر پٮ۪ٹھ چھُ اکھ بچہٕ اَسہِ مِسِنگ، اویس احمد چھُ أمِس ناو، یُس تُہۍ سکریٖنس پٮ۪ٹھ وٕچھان چھِوٕ۔ پوٗرٕ فیملی چھِ یتھ ماہِ مُبارکس منٛز پریشان۔ ہر کانٛہہ رشتہٕ دار چھِ ژھانٛڈنٕچ کوٗشش کران، مگر اویس صٲبُن چھُنہٕ اتا پتا کِہیٖنۍ۔ وَن ژٕ پننِس بچس، اگر ژےٚ تانۍ آسی وٕچھان۔ اویس صٲبا، اویس صٲبا، وَلا گرٕ اویس صٲبا، سٲری کٔرۍتَکھ پریشان اویس صٲبا۔ ہے، ژےٚ چھُے مول لۄکٹُے لۄکُٹ اویس صٲبا، ژےٚ پٮ۪ٹھ حظ چھُ سورُے اویس صٲبا۔ کینٛہہ چھُنہٕ پرواے، اللہ تعالیٰ کرِ سہل۔ وۄنۍ چھُس بہٕ تمام لُکن گُزٲرِش کران، بحیثیت انسٲنیت یہِ لایو براڈکاسٹ کٔرۍزیو شیئر۔ سکریٖنس پٮ۪ٹھ چھِ اویس، یُس شہرِ سرینگر پٮ۪ٹھے مِسِنگ چھُ راتہٕ پٮ۪ٹھے۔ یِہٕنٛز فیملی چھِ سٲرٕے وٕنکیٚنس، یہِ وٕچھِو تُہۍ کۭژاہ چھِ وَدان، ہر کانٛہہ رشتہٕ دار چھُ ییٚتٮ۪تھ۔ تہٕ لایو براڈکاسٹ کٔرِو شیئر، اگر یہِ اویس صٲبس تام چھُ واتان۔ اویس صٲبا، چٲنۍ فیملی چھِ سٮ۪ٹھاہ پریشان، اگر ژےٚ تام چھُ یہِ ویٖڈیو واتان، مہربٲنی کٔرِتھ، موبایل فون چھُسو سۭتۍ؟ موبایل چھُس نہٕ سۭتۍ۔ ٹھیٖک۔ تَتھ چھِ یِوان سُچی بنٛد۔ پُلیٖسَس منٛز ترٛووا رپورٹ؟ اہن حظ، آ، صُبحٲے۔ پُلیٖسَس منٛز ترٛوو۔ تُہۍ کیٛاہ وٲتِو؟ یِم چھِ سارے ماسہٕ چھِ، پۄپھٕ چھِ، یِم چھِ پریشان وٕنکیٚنَس۔ شہرِ سرینگر پٮ۪ٹھ چھُ اویس احمد مِسِنگ راتہٕ پٮ۪ٹھے، برایہِ کرم، آز چھُ ماہِ مُبارک۔ یِمو بِچاریو چھُنہٕ سحر تہِ کھیوٚمُت کِہیٖنۍ۔ یِم چھِ وٕنکیٚنَس تیوٗتاہ پریشان، ہر کُنہِ جایہِ چھِ ژھانٛڈنہٕ۔ رِشتہٕ دارن نِش گٔیوٕ؟ سارنٕے، سارنٕے، سارنٕے رِشتہٕ دارن نِش۔ تِمو دوٚپ ساروٕے، نہ، ییٚتہِ چھُنہٕ۔ کٔژِ بجہِ درٛاو گرِ؟ یہِ چھُ درٛامُت خبر 8، 8:30۔ مارننگ ٹایمس منٛز راتھ؟ راتھ۔ ووٚنُن صُبحٲے کیٛاہ؟ پتہٕ ووٚنُن 11 بجہِ کوٚرُس مےٚ پتہٕ فون۔ دوٚپُن، "ممی، بہٕ چھسے پکان اوٗرۍ۔" بس، تَمہِ پتہٕ گوٚو پتہٕ سُچی بنٛد۔ ٹھیٖک، اوٗرۍ چھُ پکان۔ دوٚپ، "بہٕ چھسے گرے یِوان۔" بہٕ چھُس گرِ، دوٚپُن، "بہٕ چھسے گرے یِوان۔" ٹھیٖک، وٕنیُک تام چھُنہٕ کٕہٕنۍ تہِ اتا پتا۔ اگر یُس تُہۍ سکریٖنس پٮ۪ٹھ یہِ اکھ نوجوان چھُ وٕچھان، سُہ مےٚ حظ چھُ یہِ 30 وُہُر۔ 30 وُہُر اویس چھُ شہرِ سرینگر پٮ۪ٹھے مِسِنگ۔ أمۍ سٕنٛز فیملی چھِ پریشان، یہِ وٕچھِو تُہۍ، یہِ کوٗتاہ چھُ وَدان بِچٲرۍ۔ تُہۍ کیٛاہ وٲتِو؟ ؤلِو یِکُن، ؤلِو حظ یِکُن۔ یِم چھِ پیٚچَن، ماسہٕ، پۄپھٕ، سٲری چھِ وٕنکیٚنَس ییٚتہِ رِشتہٕ دار۔ ہر کُنہِ جایہِ چھَکھ ژھانٛڈنٕچ کوٗشِش کٔرمٕژ۔ تُہۍ چھِو حظ فادر؟ ؤلِو یِکُن، تُہۍ چھِو فادر؟ اہن حظ، بہٕ چھُس فادر۔ تۄہہِ سۭتۍ گوٚژھا کنٹیکٹ ونٹیکٹ؟ نہ، راتھ۔